السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھے دوستو، بیٚیہِ اَکہِ لَٹہِ سَمکھٲے رب العالمیٖنَن أسۍ۔ تو أسۍ کَرو پَنُن وقت ضایع کرنہٕ روٚستُے آزُک لیکچر نمبر 4 شروع۔ ماشاء اللہ، پٔتِم لیکچر اگر نہٕ کٲنٛسہِ بٲے چھِ وٕچھمٕتۍ کِہیٖنۍ، سُہ وٕچھِ گۄڈٕنٮ۪تھ تِم قوٲعدٕکۍ لیکچر، تاکہِ انشاء اللہ تٔمِس تَرِ یہِ لیکچر تہِ سمجھ اَصٕل پٲٹھۍ۔ اور بیٚیہِ چھُ بیسِک، اگر قرآن پاک کانٛہہ ہیٚچھان چھُ، یَژھان چھُ أسۍ ہسا ہیٚچھو صحیح ترتیٖب سان قرآن پاک، اور ییٚمہِ ترتیٖب سان ٹٲٹھِس نبی صلی اللہ علیہ وسلمس پٮ۪ٹھ یہِ نٲزِل سپدُمُت چھُ، تَمے حساب چھُ یَژھان ہیٚچھِنۍ۔ تیٚلہِ چھِ اَسہِ بیسِک چیٖز گۄڈٕنٮ۪تھ کَنسِڈَر کَرٕنۍ یا دٮ۪ماغَس منٛز تھاوٕنۍ، اور تِم چھِ گۄڈٕنٮ۪تھ ہیٚچھِنۍ، اور پَتہٕ ہٮ۪کو أسۍ انشاء اللہ فٔردَر برونٛہہ پٔکِتھ۔ تو اس لیے تۄہہِ سارنٕے چھِ گُزٲرِش، تُہۍ ہیٚکِو ماشاء اللہ گۄڈٕنِکۍ ترٛےٚ لیکچر تہِ وٕچھِتھ۔ ٹھیٖک چھُ، ماشاء اللہ۔ شروع کرو آزُک سبق۔ بسم اللہ الرحمن الرحیم۔ ییٚتہِ پٮ۪ٹھ تھاوو دھیان، نوٗن خا، نوٗن اور خا، یُس کھے أسۍ یَتھ وَنان چھِ، کھے۔ کٲشِر پٲٹھۍ یا اُردو پٲٹھۍ چھِ أسۍ کھے پَران اَتھ، لیکِن کھے چھُنہٕ پَرُن ییٚتہِ کینٛہہ، ییٚتہِ چھِ أسۍ خا پَران، خا، خا۔ ٹھیٖک چھِ حظ؟ اور نوٗن چھُ پَیی ماشاء اللہ۔ یا ہا، یُس یہِ ہا ووٚنوُ مےٚ تۄہہِ، یہِ ہا، اور یُس یا ہا چھُ، یَتھ منٛز چھِ واریاہ فرق۔ یہِ ہا چھِ أسۍ باریٖکی سان پَران اور یہِ ہا چھِ پتلا پَران أسۍ، بالکل باریٖک پَران۔ ہا، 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 ٹھیٖک چھِ حظ؟ اور یہِ ہا چھِ أسۍ پَران ہا، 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 ماشاء اللہ۔ تو با جیم، ماشاء اللہ، با میم، یا میم، نون میم، تا میم، ثا میم۔ ثا چھُ مےٚ ووٚنمُت کِتھ کٔنۍ چھُ پَرُن، بیٚیہِ اَکہِ لَٹہِ وَنہٕ بہٕ۔ ثا چھِ ییٚمہِ ساتہٕ پَران، زٮ۪و چھِ أسۍ نٮ۪بَر کَران، زیٚوِ ہُنٛد تیوٗن چھُ رَلاوان دَنٛدَن ہٕنٛدِس تیٖنٛتِس، بٕتھمٮ۪ن دَنٛد، پیٚٹھمٮ۪ن دَنٛدَن ہٕنٛدِ تیٖنٛتِس سۭتۍ۔ ثا، ثا، ٹھیٖک چھِ حظ؟ با یا، یا یا، نون یا، تا یا، ماشاء اللہ، ٹھٔہرِو اَکھ مِنَٹ۔ تا یا، ثا یا، نون با لام۔ ہاں، نون با لام۔ ہاں، تا نون لام، تا نون لام، با یا لام، یا تا لام، ثا، ثا لام، ماشاء اللہ۔ نون با نون، با نون نون، تا یا نون، یا تا نون، ثا، ثا نون، نون یا نون۔ جیم، ہا، خا۔ کھے ووٚن نہٕ مےٚ وٕنہِ کِہیٖنۍ، کھے چھُنہٕ پَرُن کینٛہہ، خا چھُ پَرُن، ٹھیٖک چھِ حظ؟ ماشاء اللہ۔ وٕچھ سا۔ ہا، ثا، خا، با، جیم، تا، تا، ہا، تا، یا، جیم، با۔ ٹھیٖک چھُ، ماشاء اللہ۔ صاد، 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 موٚٹ حروف چھُ حروفِ مستعلیہ، صاد، یُس أسۍ یِتھ کٔنۍ چھِ لیکھان، صاد، ٹھیٖک چھِ حظ؟ صاد، ہا، با، با، خا، تا، ماشاء اللہ۔ اور یہِ وٕچھِو تُہۍ، تا، ییٚتٮ۪ن چھُ ہا، اگر یِم پھیٚٹۍ زٕ تُلو تھوٚد، یہِ چھُ ہا، لیکِن ییٚمہِ ساتہٕ اَتھ پھیٚٹۍ زٕ آسَن، یہِ چھُ بَنان پیٚٹھِم شکل چھِ یِوان مُجرا، تا پَرو۔ کیٛاہ پَرو؟ تا۔ یہِ پَرو نہٕ ہا کینٛہہ، یہِ چھُ پَرُن تا۔ اور یہِ چھُ ہا اور یہِ چھُ ہا، ٹھیٖک چھِ حظ؟ وۄنۍ پَرو بۄنہٕ کَنہِ أسۍ یہِ۔ با تا یا ہا تا ہا یا ہا با، با ہا الف، با ہا میم۔ تو أزکِس لیکچرس منٛز یُتُے، انشاء اللہ۔ أسۍ سَمکھو انشاء اللہ نیکسٹ لیکچرس منٛز۔ تیوٗت کال دِیِو خۄدا حافظ، تیوٗت کال دِیِو اَسہِ اِجازت۔ اگر تُہۍ یَژھان چھِو ماشاء اللہ پوٗرٕ لیکچر سیٖریٖز اُردو پٲٹھۍ تہِ وٕچھِنۍ، سُہ تہِ چھُ ماشاء اللہ اَسہِ اَپلوڈ کوٚرمُت فیس بُک چینلہِ پٮ۪ٹھ۔ تُہۍ ہیٚکِو تَتھ وِزِٹ کٔرِتھ، Learn Quran from Beginning at Home، Learn Quran Easily from Beginning at Home، سُہ چینل چھِ ماشاء اللہ، تَتھ پٮ۪ٹھ ہیٚکِو تُہۍ، یِہوٚے چینل چھِ۔ کیٛازِ اَسہِ چھِ ویٖڈیو، بار بار چھُس بہٕ وَنان کہِ فیس بُکَس پٮ۪ٹھ تہِ آز اَپلوڈ کَران، اَمہِ موٗجوٗب ہیٚکِو تُہۍ فیس بُک چینلہِ پٮ۪ٹھ تہِ وٕچھِتھ، فیس بُک پیجَس پٮ۪ٹھ تہِ وٕچھِتھ اور یوٗٹیوٗب چینلہِ پٮ۪ٹھ تہِ وٕچھِتھ۔ السلام علیکم۔ أزکِس، مطلب، یَتھ لیکچرَس منٛز یُتُے، انشاء اللہ نیکسٹ لیکچر کَرو أسۍ انشاء اللہ کَنٹِنیوٗ صُبحن۔